یا رسول اللہ، بہٕ کس وَنہٕ کیٛاہ مےٚ گوٚمُت چھُ، غمُک زولان پیوٚمُت چھُ۔ اے رحمت نبی، آز کاس یتھ جماعتس گل۔ آز تہِ غمن اَتھ بدل شرم۔ تاج نبی تاز برکرم۔ اے رحمت نبی، ژےٚ تٔجی تمامن دستگیری کرٕنۍ۔ آز کرکھ نا اَسہِ سٲیلن دستگیری۔ آمین۔ حٲضرن کر دستگیری۔ بہٕ کس وَنہٕ کیٛاہ مےٚ گوٚمُت چھُ، غمُک زولان پیوٚمُت چھُ۔ بس وۄنۍ تُہُنٛدُے آسُن چھُ مےٚ بوزُن یا رسول اللہ، اغثنا یا رسول اللہ، ارنا یا حبیب اللہ۔ اغثنا یا رسول اللہ، ارنا یا حبیب اللہ۔ سٮ۪ٹھاہ ابتر تہٕ کھار گوٚژھے، تھٔکِتھ ژھیٚنِتھ پتھر پیوٚسے۔ سٮ۪ٹھاہ ابتر تہٕ کھار گوٚژھے، تھٔکِتھ ژھیٚنِتھ پتھر پیوٚسے۔ مےٚ حسنین ہٕنٛدِ پاسے ژےٚ بخشُن یا رسول اللہ۔ اغثنا یا رسول اللہ، ارنا یا حبیب اللہ۔ اغثنا یا رسول اللہ، ارنا یا حبیب اللہ۔ ژٕ چھُکھ نا بے قرارن ہُنٛد قرارا یا رسول اللہ۔ ژٕ چھُکھ نا بے قرارن ہُنٛد قرارا یا رسول اللہ۔ ژٕ چھُکھ نا بے سہارن ہُنٛد سہارا یا رسول اللہ۔ رحمت نبیا، ژٕ چھُکھ نا بے سہارن ہُنٛد سہارا یا رسول اللہ۔ اغثنا یا رسول اللہ، ارنا یا حبیب اللہ۔ اغثنا یا رسول اللہ، ارنا یا حبیب اللہ۔ نہ دنیا کی مجھے خواہش، نہ عقبیٰ کی تمنا ہے۔ نہ دنیا کی مجھے خواہش، نہ عقبیٰ کی تمنا ہے۔ بس یہی تمنا ہے یا رسول اللہ، مجھے اپنا بنا لیجیے خدارا یا رسول اللہ۔ رحمت نبی، آز دِکھ نا یتھ جماعتس دیدار۔ اے تاجدار، از بُلاو تہٕ اَسہِ تہِ مدینہ پاک، از بُلاو تہٕ اَسہِ تہِ مکہ المکرمہ۔ اے رحمت نبی، از کر سٲنۍ خانہٕ پننہِ دیدار سۭتۍ واتان۔ از کر پنُن دیدار یتھ جماعتس عطا۔ اے رحمت نبی، از دِکھ نا گناہگارن دیدار۔ اے نبی، یتھ جماعتس آرزو تمنا شوق آسہِ۔ اے رحمت نبی، آز چھُنا یہِ جماعت تہِ لولس محبتس منٛز، یِمن تہِ چھُنا آرزو تہٕ تمنا۔ أسۍ وٕچھو نبی سُنٛد والضحیٰ روے۔ اے رحمت نبی، نبی، از کرکھ نا أسۍ غریٖبن تہِ پنُن دیٖدار عطا۔ اے میانہِ تاجدار یارِ غار صدیق اکبر سٕنٛدِ پاس، از فاروق اعظم سٕنٛدِ پاس، عثمان غنی سٕنٛدِ پاس، حضرت علی سٕنٛدِ پاس، از دِکھ نا ٹاٹھہِ نبیا یتھ جماعتس پنُن دیٖدار۔ از دِکھ نا سٲنِس عیالس تہِ پنُن دیٖدار۔ اے رحمت کہِ نبی، أسۍ ہے منگان چھِ، از کر پنُن دیٖدار عطا۔ اے رحمت کہِ نبی، کر تن یہِ مجلس مالا مال۔ اے رۄبا، ییٚمِس چٲنِس نبیَس أسۍ تعریٖف چھِ کران، ییٚمِس شان وٲلِس، عظمت وٲلِس نبیَس أسۍ لول چھِ وٕنکٮ۪ن بران۔ اے رۄبا، أمۍ سٕے نبی سٕنٛدِ پاس آز چھِ منگان، یُس تہِ بٮ۪مار محفلہِ منٛز تس شفا، یُس یتھ گامس منٛز بٮ۪مار تس شفا۔ اکھ میانہِ یتھ گامس منٛز چھِ واریاہ بٮ۪مار۔ اے رۄبا، نبی سٕنٛدِ پاس تِمن بٮ۪مارن شفا۔ یتھ گامس منٛز چھُ معصوم بچہِ بٮ۪مار، تس تہِ شفا۔ اکھ میانہِ تمام مریضن کر شفا۔ از سوز بے اولاد اولاد۔ اے رۄبا، یِہوٚے ختمِ سرکار اوٚنمَے وسیٖلہٕ، یِمَے کلمات أنمَے وسیٖلہٕ۔ بڑٮ۪ن بڑٮ۪ن درگاہن پٮ۪ٹھ یہِ رٲتۍ راتس شب کرنہٕ، مویہِ پاکٕچ زیارت یی کرناونہٕ۔ اے رۄبا، تِمَے مویہِ پاکہِ مصطفیٰ أنمَے از وسیٖلہٕ۔ اکھ میانہِ یِمن تشب تھایکھ قبوٗل۔ اے رۄبا، تِہنٛدی پاس لیٖکھ زِ اَسہِ تہِ شبِ بیدارن سۭتۍ۔ آقا، یِمن قبوٗلیت از تھایکھ، تِہنٛدی پاس تھاو اَسہِ گۄناہگارن اجابت۔ اکھ میانہِ یِم بیٚنہِ بے اولاد، تِمن اولاد۔ آ خداے، مت منٛدچھاو تہٕ سوز بے اولاد بیٚنٮ۪ن اولاد۔ اکھ میانہِ یِم بٮ۪مار، تِمن بخش شفا۔ أمِس عبدالغنیَس بخش شفا۔ پروردگارا، کفیل صٲبس شفا۔ أمِس سردار احمدس شفا۔ أمِس محمد اقبالس شفا۔ یِم تہِ محفلہِ منٛز بٮ۪مار، تِمن شفا۔ روحٲنی جسمٲنی مرضن شفا۔ آمین۔ میانہِ سٲنِس نارس گُلزار۔ اے رۄبا، یہِ جماعت تھاوُن یِمو بٮ۪ماریو نِش محفوٗظ۔ خدایا، اَسہِ بچاو لاعلاج بٮ۪ماریو نِش۔ آ رۄبا، نبی سٕنٛدے پاس مت لاگ تہٕ مصیبت۔ اے رۄبا، مت لاگ تہٕ یِمن غمن تہٕ پریشٲنین اندر۔ آ خدایا، ییٚمہِ جماعتُک عیال بچٲے یِمو لاعلاج بٮ۪ماریو نِش۔ آقا، أسۍ چھِ مسکیٖن، أسۍ چھِ نوجوان، أسۍ چھِ کمزور۔ آ خدایا، اَسہِ ترٛٲے نہٕ یِم آزمٲیشہِ۔ سُہ اوس حضرت ایوب صابر یُس کامیاب گوٚو، سُہ اوس ابراہیم علیہ السلام امتحانس گوٚو کامیاب، سُہ اوس حضرت یونس پیغمبر ییٚمِس آزمٲیش کٔرِتھ کامیاب گوٚو۔ اے رۄبا، أسۍ چھِ نوجوان، اَسہِ بچٲو یِمو دادیو نِش۔ سٲنِس عیالس کٔرۍزِ رحم و کرم عطا۔ ییٚمہِ جماعتُک عیال تھاو محفوٗظ یِمو دادیو نِش۔ آ خداے، از لیکھکھ نا عمرِ دراز، یتھ جماعتس عمرن برکت، خدایا رزقس ہُریر، اہل و عیالس سان، اسہِ گۄناہگارن سان۔ آقا، سانہِ ماجہِ بیٚنہِ آباد، سٲنۍ بُزرگ نوجوان آباد، یِم طالب علم کرُکھ کامیاب، دینی دُنیٲیی طالب علم کامیاب۔ از لیکھ شبِ بیدارن سۭتۍ۔ آقا، سانٮ۪ن گۄناہن مغفرت، سانٮ۪ن عٲبن پردٕ۔ نہ دنیا کے مجھے خواہش، نہ عقبیٰ کے تمنا ہے۔ بس یہی تمنا ہے یا رسول اللہ، مجھے اپنا بنا لیجیے خدارا یا رسول اللہ۔ مجھے اپنا بنا لیجیے خدارا یا رسول اللہ۔ اگسنا یا رسول اللہ، ارنا یا حبیب اللہ۔ تیرا در ہو میرا سر ہو، سکونِ دل میسر ہو۔ ٹاٹھہِ نبیا، تیرا در ہو۔ وسلم، نبی صٲبنِس صحابس گوٚو زخمی۔ اور رحمتُک نبی اوس أمِس صحابس نِش دوٗر۔ أمِس صحابس اوس یوٗت زخم، یہِ اوس نہٕ ہٮ۪کان سۄسراوی کٔرِتھ۔ أمۍ پکنوو پنُن پان، کھکھرِ کھکھرِ گوٚو۔ کھکھرِ کھکھرِ ڈُلوَن ڈُلوَن چھُ پنُن پان پکناوان۔ اتی ووت در دربارِ محمد رسول اللہ۔ حضور ٲسۍ دوٗر پہن اتھ جنگس اندر۔ اور کھکھڑ دِژٕن پننِس پانس، ووت نبی سٕنٛدٮ۪ن پاین پٮ۪ٹھ۔ اور پایہِ مبارکن نِش ییٚلہِ ووت، اورٕ فرموو رحمتٕکۍ نبیَن، دوٚپُن، اے صحابی، ژےٚ تیٖر چھِی آمٕتۍ، ژےٚ زخمی چھُکھ گوٚمُت، ژےٚ یِمو ظٲلمو ایٖزا چھُے واتنومُت، ژٕ نے مےٚ نِش اوسُکھ پٔکِتھ ہٮ۪کان کینٛہہ۔ ژٕ آکھ پنُن پان ڈُلناوان ڈُلناوان در دربارِ محمد رسول اللہ۔ ٹاٹھہِ نبی، ٲخری تمنا اوسُم یُتُے، مےٚ چھُ دُنیا منٛز الوداع کرُن، مگر دُنیا منٛز نیران نیران گوٚژھ میون جان نبی سٕنٛدٮ۪ن پاین تل نیرُن۔ میون ٲخری شاہ ییٚلہِ نیرِ، بہٕ گوٚژھُس نبی صٲبس آسُن پایہِ مُبارکن تل۔ اے ٹاٹھہِ نبی، امی آس پان کھکھرِ پکناوان پکناوان۔ مےٚ ٲس نہ پتہ مےٚ چھُ نیرُن، مےٚ دوٚپ ٲخری ییٚلہِ بہٕ نیرٕ، گۄڈٕ کر نبی سُنٛد دیٖدار تہٕ پاین تل دِم پنُن امانت پروردگارس واپس۔ یِہے آرزو تہٕ تمنا چھُ پروردگارا یتھ جماعتس۔ ییٚلہِ اسہِ گۄناہ گارن سکرات الموت آسہِ، خدایا تمہِ سختی نِش بچٲے اسہِ، کٔرزِ تمہِ ساتہٕ نبی صٲبُن دیٖدار عطا۔ یِتھ پٲٹھۍ أمِس نبی صٲبنِس صحابس رفاقتِ نبی بنیو۔ سکرات الموت وِزِ دٔپزٮ۪س، اے نبی، مےٚ یی پانے شاندس پٮ۪ٹھ، مےٚ پرنٲوۍ پانے کلمہٕ۔ ییٚلہِ سکرات الموت آسہِ یتھ جماعتس، سٲنِس عیالس، اے نبی، تمہِ ساتہٕ گژھِ آسُن چونُے دیٖدار۔ نبی ووٚن عاشقن، دوٚپُن، تیرا در ہو، میرا سر ہو، سکونِ دل میسر ہو۔ تیرا در ہو، میرا سر ہو، سکونِ دل میسر ہو۔ پھر یہ کب تک یہ اہنج مارا مارا یا رسول اللہ، اغثنا یا رسول اللہ، یا حبیب اللہ۔ ختم پر ندامت ہے، مگر نازاں قسمت پر۔ حقیقی عاشق ٲسۍ نبی صٲبنِس، أمِس صاحبِ معراجس کٕم نعت خوان، کٕم عاشق، سبحان اللہ۔ وٕچھ کمہِ انداز دپان چھُس، خطاؤں پر ندامت ہے۔ اے ٹاٹھہِ نبی، بہٕ چھُس نا گۄناہ گار، بہٕ چھُس خطا زد، اتھ پٮ۪ٹھ چھم ندامت، نٲدِم، بہٕ چھُس گۄناہ گار۔ توبہٕ چھُ حضوٗرو فرمو، الندامۃ توبہ۔ توبہٕ چھُ ونان ندامتس، ییٚلہِ انسانس تکبر پھٕٹہِ، گُمنڈ پھٕٹہِ، دپہِ، بہٕ چھُس نٲدِم، مےٚ حض گوٚو گۄناہ، خدایا مےٚ دِ معٲفی۔ امی فرموو ندامتٕے چھُ توبہٕ۔ یُس ندامتس منٛز آو، تٔمِس گوٚو توبہٕ قبوٗل۔ یہِ چھُ گۄڈٕنِچ پہچان توبٕچ۔ اور امہِ پتہٕ فرماوان، دپان چھُس یہِ عاشق، دپان چھُس، یا رسول اللہ، خطاؤں پر ندامت ہے۔ ہے ٹاٹھہِ نبی، بہٕ چھُس گۄناہ گار، مےٚ حض چھُ یہِ اعتراف پننہِ جایہِ، اتھ خطاہس پٮ۪ٹھ چھُس بہٕ سرزد یوٗت، بہٕ چھُس نٲدِم، بہٕ چھُس دپان بہٕ چھُس گۄناہ گار۔ خطاؤں پر ندامت ہے، مگر نازاں ہو قسمت پر۔ ناز چھُم یا رسول اللہ یتھ پٮ۪ٹھ، بہٕ چھُس قسمت گار، کیازِ بہٕ چھُس نا چون داغدار۔ سبحان اللہ۔ خطاہس پٮ۪ٹھ چھم ندامت، مگر ندامت، اتھ خطاہس پٮ۪ٹھ چھم ندامت، عٲجزی، انکسٲری، مگر ناز چھُم قسمتس پٮ۪ٹھ، بہٕ چھُس نبی صٲبُن اُمتی، مےٚ چھُ دامانہِ نبیَس تھپھ۔ امی وٕچھ کمہِ انداز چھُ یہِ عاشق ونان، خطاؤں پر ندامت ہے، مگر نازاں ہو قسمت۔ اللہ کیا قسمت میرے ہاتھوں میں ہے دامن تمہارا یا رسول۔ ساری میرے ہاتھوں میں ہے دامن تمہارا یا رسول اللہ، اغثنا یا رسول اللہ۔ یکی کی لاج رکھ لے گا۔ بلال ٹاٹھۍ نبیا، یتھ جماعتس کٔرزِ محشر کہِ میدان دستگیری۔ کیازِ یِمن ووت عمرِ ونان یی مےٚ کٔرزٮ۪م دستگیری۔ روزِ محشر رٔٹِتھ محکم بہٕ چھُس تمام۔ آ ٹاٹھۍ نبی، یِمن ووت یی ونان۔ یِمن ووت عمر ونان یی نبی گوٚژھ کرُن دستگیری محشر کہِ میدان۔ آے رحمت کہِ نبی، یتھ جماعتس لٔجۍ لاج، قیامتٕکۍ دۄہ کٔرزِ یِمن دستگیری۔ تمہِ میدان، ییٚلہِ میدان پریشان آسن سٲری، ژےٚ آسی تھوٚد مقام خداین عطا کوٚرمُت، یتھ ونان چھِ مقامِ محمود۔ اے نبی، ژٕ آسکھ بُلندی پٮ۪ٹھ پروردگارن تھوٚومُت، ژےٚ آسی اجازت نبی، یُس ژےٚ مرضی گژھی جہنم منٛز نٮ۪بر کرُن تہٕ کرُن دٲخلِ جنت۔ اے نبی، یہِ چھَنا سۄے جماعت، یِمن آش تہٕ تمنا چھُ چٲنِس ذاتِ مبارکس پٮ۪ٹھ، اسہِ بچایہِ محشر کہِ میدان محمد عربی۔ آہا، محشر میں بخشوانا مدنی مدینے والے۔ اے نبی، یتھ جماعتس کٔرزِ محشر کہِ میدان سفٲرِش، یہِ کٔرزٮ۪ن آزاد یہِ جماعت تتہِ نارِ جہنم نِش۔ اے رحمت کہِ نبی، از کر یتھ جماعتس دستگیری۔ اغثنا یا رسول اللہ۔ بروزِ حشر میرے اس یکی کی لاج رکھ لے۔ اما تمہارا ہو، تمہارا ہو، تمہارا یا رسول، ہاں، تمہارا ہو، تمہارا ہو، تمہارا یا رسول اللہ، اغثنا یا رسول اللہ، ارنا یا حبیب اللہ۔ مولا، یِہوٚے رحمتُک نبی اوٚن مےٚ وسیلہٕ۔ کریکھ بیمارن شفا، حاضر بیمارن شفا، سٲیِل بیمارن شفا، یِم سٲنۍ یار دوست محب آباد، آقا یہِ علاقہٕ کر آباد، یہِ گام کر آباد، یوٚت یِوان وٲلۍ آباد، یِمن نوجوانن دستگیری، یِمن بزرگن دستگیری، یِمن بچن کر دستگیری۔